اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ ٲسِو ٹھیٖک۔ یہِ چھُ کلاس 8تھ، مضموٗن چھُ اُردو۔ یعنی ٹاٹھیو بچو، آز چھِ اَسہِ تُہنٛدِس اُردوَس منٛز اکھ نظم پرٕنۍ، یتھ ناو چھُ ایک لڑکی۔ یعنی یہِ چھِ تُہنٛزِ کِتابہِ ہٕنٛدِس صفحہ نمبر 70س پٮ۪ٹھ، یعنی پیج نمبر 70س پٮ۪ٹھ چھِ یہِ نظم۔ یہِ چھِ لیٖچھمٕژ اختر شیریانن۔ اختر شیریانن چھِ لیٖچھمٕژ۔ یہِ چھِ أکِس لڑکی ہٕنٛز ترجمٲنی کران۔ جہاں چڑیاں گھنیری جھاڑیوں میں چہچہاتی ہوں، جہاں شاخوں پہ کلیاں نت نئی خوشبو لٹاتی ہوں اور ان پر کوئلیں کوکو کے میٹھے گیت گاتی ہوں، وہاں میں ہوں، میری ہم جھولیاں ہو اور جھولا بھی۔ شاعر کہتا ہے، ایک لڑکی گیت گاتی ہوئی کہتی ہے، یعنی اکھ لڑکی ہسا چھِ، اکھ کوٗر ہسا چھِ گیٖت گٮ۪وان گٮ۪وان وَنان کہِ بہٕ کَمہِ قٕسمٕکۍ جایہِ ہٕنٛدِس تلاشَس منٛز چھُس۔ کہِ سُہ ہسا چھِ شٲعر وَنان کہِ یُس ہسا یہِ لڑکی چھِ، یہِ ہسا چھِ أکِس باغ کِس تلاشَس منٛز، تِم باغ کِس تلاشَس منٛز، ییٚتہِ ہسا گھنیری جھاڑیاں آسَن، ییٚتہِ ہسا لۄکٹٮ۪ن لۄکٹٮ۪ن کُلٮ۪ن ہُنٛد گنٮ۪ر آسہِ۔ یعنی ٹاٹھیو بچو، گھنیری گٔے گھنے، جھاڑیوں گٔے چھوٹے چھوٹے پیڑ۔ یعنی پتہٕ تِمن گھنیری جھاڑین منٛز گژھِ آسُن، ییٚتہِ ہسا بہٕ بوزٕ ژرٮ۪ن ہٕنٛز بولہٕ بوش، یعنی ژرِ ییٚتہِ پنُن بولہٕ بوش آسَن کران، سۄ گژھٕ بہٕ بوزٕنۍ۔ ییٚتہِ ہسا کُلٮ۪ن لنجن پٮ۪ٹھ یعنی خوشبوٗ آسہِ، پوشن ہٕنٛز خوشبوٗ آسہِ، یعنی کُلۍ لنجن پٮ۪ٹھ کُکِل آسَن پنٕنۍ میٖٹھۍ میٖٹھۍ گیٖت گٮ۪وان، پنُن بولہٕ بوش کران۔ وہاں میں ہوں، تتہِ ہسا گژھٕ بہٕ آسٕنۍ۔ میری ہم جھولیاں ہو، اور مےٚ سۭتۍ گژھن میانہِ سہیلی آسٕنۍ، اور جھولا بھی، بیٚیہِ ہسا جھولا تہِ۔ یعنی لڑکی کہتی ہے، لڑکی گیت گاتی ہوئی کہتی ہے، میں ایک باغ کی تلاش میں ہوں۔ یعنی لڑکی جو ہے وہ ایک باغ کی تلاش میں ہے، جہاں گھنی جھاڑیوں میں چہچہاتی چڑیا کے گیت سنے جاتے ہیں، جہاں درختوں کی ٹہنیوں پر، درختوں کے ٹہنیوں پہ نئی خوشبو لٹاتی ہو، جہاں کوئلیں کوکو کے میٹھے گیت گاتی ہو، وہاں میں ہوں، میری سہیلیاں ہو اور ایک جھولا بھی۔ جہاں برسات کے موسم میں سبزہ لہراتا ہو، ہوا کی چھیڑ سے ایک ایک پتا تھرتھراتا ہو، جہاں چشموں کا پانی نرم لے میں گنگناتا ہو، وہاں میں ہوں، میری ہم جھولیاں ہو اور جھولا بھی۔ مطلب اَمہِ شعرُک کہِ یُس ہسا یہِ لڑکی چھِ، سُہ چھِ وَنان، بہٕ ہسا کَرٕ زندگی تَتہِ بسر، بہٕ ہسا چھِ یَژھان تَتہِ پَنٕنۍ زندگی بسر کَرٕنۍ، ییٚتہِ ہسا برسات کٮ۪ن دۄہَن، یعنی روٗد کٮ۪ن دۄہَن سبزہ ہوا آسہِ، یعنی سبز لہراتا ہوا آسہِ، یعنی تازٕ ہوا آسہِ، اور ییٚمہِ تازٕ ہوا سۭتۍ کُلٮ۪ن ہُنٛد اکھ اکھ پَنہٕ ؤتھٕر، اکھ اکھ پَتا تھرتھرایہِ، یعنی ہِلہِ۔ یہِ بیٚیہِ ہسا ییٚتہِ ہسا چشمَن ہُنٛد آب، یعنی یُس ہسا ناگن ہُنٛد آب چھُ، یُس ہسا آسہِ اکھ خوٗبصوٗرت نظارٕ پیش کران، بہٕ ہسا گژھٕ تَتہِ آسٕنۍ، وہاں میں ہوں، تَتہِ ہسا گژھٕ بہٕ آسٕنۍ، میری ہم جھولیاں، بیٚیہِ ہسا گژھن میٲنۍ وٮ۪سہٕ آسٕنۍ، اور ایک جھولا بھی۔ مطلب، لڑکی کہتی ہے، میں اپنی زندگی وہاں بسر کرنا چاہتی ہوں، جہاں برسات کے دنوں میں سبزہ ہوا سے لہراتا ہوا ہو اور ہوا کی چھیڑ سے، ہوا کی ذرا سی چھیڑ سے ایک ایک پتا تھرتھرانے لگے، اور جہاں چشموں کا پانی نرم لے میں گنگناتا ہو اور ایک خوبصورت نظارہ پیش کرتا ہو، وہاں میں ہوں، میری ہم جھولیاں ہوں، میں وہاں ہوں، میری سہیلیاں وہاں ہو اور ایک جھولا ہو۔ جہاں نہروں میں بہتا پانی موتی سا جھلکتا ہو، جہاں چاروں طرف گلزار میں سبزہ لہکتا ہو، جہاں پھولوں کی خوشبو سے بن کا بن مہکتا ہو، وہاں میں ہوں، میری ہم جھولیاں ہو اور جھولا بھی۔ لڑکی کہتی ہے، یعنی شاعر کہتا ہے، لڑکی جو ہے وہ اس ماحول میں رہنا چاہتی ہے، یعنی لڑکی یُس چھِ، سۄ ہسا چھِ تَتھ ماحولَس منٛز یَژھان روزُن، ییٚتہِ ہسا کۄلَن ہُنٛد آب یِتھ پٲٹھۍ اَکھ موتی، اَکھ ہیٖرٕ چمکان چھِ، یَتھ آفتابچہِ زٕژ پٮ۪وان چھِ، پَتہٕ چھِ چمکان۔ یِتھَے پٲٹھۍ چھِ وَنان یہِ کوٗر کہِ بہٕ ہسا چھَس تَتہِ یَژھان پَنٕنۍ زِندگی بسر کَرٕنۍ، بہٕ ہسا چھَس تَتہِ یَژھان تَتھ ماحولَس منٛز یَژھان روزٕنۍ، ییٚتہِ ہسا یِمو سوٗرجکیو، یعنی آفتابچو یِمو زٕژو سۭتۍ یِتھ پٲٹھۍ اَکھ ہیٖرٕ چمکان چھِ، یِتھَے پٲٹھۍ یِمَن کۄلَن ہُنٛد آب چمکہِ۔ جہاں چاروں طرف گلزار میں سبزہ لہکتا ہو، ییٚتہِ ہسا ژورِ طرفہٕ پوشَن ہٕنٛدۍ باغ آسَن۔ جہاں پھولوں کی خوشبو سے بن کا مہکتا ہو، ییٚتہِ ہسا پوشَن ہٕنٛز خوشبوٗ آسہِ، تَمہِ خوشبوٗ سۭتۍ آسہِ سورُے جنگل مہکان۔ وہاں میں ہوں، تَتہِ ہسا آسہٕ بہٕ، میری ہم جولیاں ہو، بیٚیہِ ہسا گژھن مےٚ سۭتۍ میٛانہِ سہیلی آسٕنۍ، اور ایک جھولا بھی ہو۔ یعنی لڑکی کہتی ہے، میں اس ماحول میں رہنا چاہتی ہوں جہاں نہروں میں پانی موتی کی طرح سورج کی کرنوں موتی جیسی چمک دیتا ہو، اور چاروں طرف وہاں پھولوں کے پھلواریاں ہو، اور سبزہ گھاس مہکتا ہو، اور پھولوں کی بھینی بھینی خوشبو سے سارا جنگل مہک اٹھتا ہو۔ میں یہاں ہوں، میرے ساتھ میری ہم جولیاں ہو۔ ٹاٹھیو بچو، مےٚ چھِ اُمید تۄہہِ آسیو یہِ سبق سمجھ آمُت۔ باقی وسلام۔